پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 18 فروری ہُنٛد یۄہے دۄہ چھُ آسان، ییٚلہِ 16 ؤری برٛونٛہہ سنہٕ 2007 منٛز سمجھوتا ایکسپریس ٹرینہِ منٛز بم دھماکہٕ کرنٲوِتھ الہٕ پلہٕ 68 بے گُناہ لُکھ زِندے زالنہٕ آیہِ، یِمن منٛز زیادٕ پہن پٲکِستٲنۍ ٲسۍ۔ دراصل، سمجھوتا ایکسپریس منٛز آو RSS کٮ۪ن ہیٚنٛدۍ انتہا پسندن ہٕنٛدۍ دٔسۍ بھارتی خفیہ ادارن ہٕنٛدِ مدتہٕ سۭتۍ تمہِ انمان دھماکہٕ کرناونہٕ، ییٚمیُک مقصد نہ صرف پٲکِستان بدنام کرُن اوس، بلکہِ پاک بھارت تعلقاتن منٛز مزید کشیدگی پٲدٕ کٔرِتھ بھارتہٕ کٮ۪ن أنٛدرِم معاملاتو نِش عالمی برادری ہُنٛد توجہ تہِ ہٹاوُن اوس۔ سانحہ سمجھوتا ایکسپریسس منٛز ملوث ژور ہیٚنٛدۍ انتہا پسند آیہِ تمام تر تحقیقات کِنۍ ثبوتو تہٕ شوٲہِدن سان رٹنہٕ پتہٕ بھارتی عدالتو ذٔریعہٕ بری کرنہٕ۔ بھارتس منٛز چھُ ہندو اکثریتُک راج، لہذا ہیٚنٛدٮ۪ن باپتھ بھارتی عدالتن تہٕ مابقی سرکٲرۍ ادارن ہٕنٛز روے رعایتی ہٕنٛز چھِ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ سیاہ تٲریخ۔ سمجھوتا ایکسپریس سانحہ تہِ اوس بھارتہٕ کٮ۪ن پٲکِستان تہٕ مُسلمانن بدنام کرنُک اکھ اپُز منصوبہٕ بند فلیگ آپریشن۔ مُدعا تہٕ مقصد اوس بھارتس منٛز ہندو انتہا پسندی پوچھر دِتھ BJP تہٕ مابقی ہیٚنٛدۍ انتہا پسند سیٲسی جمٲژن ہٕنٛدِس ووٹ بینکس منٛز ہُرٮ۪ر پٲدٕ کرُن۔ نریندر مودی سٕنٛدِ بھارتی وزیر اعظم بننہٕ پتہٕ آیہِ تمام ہیٚنٛدۍ انتہا پسند دہشت گرد عدالتو ذٔریعہٕ نہ صرف رہا کرنہٕ، بلکہِ انسٲنیت سوز پُرتشدد قتل و غارت گری ہٕنٛدٮ۪ن واقعاتن منٛز نامزد مجرم آیہِ سیٲسی تہٕ انتظٲمی لحاظہٕ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ تہِ تعینات کرنہٕ۔ نریندر مودی اوس پانہٕ تہِ گجراتس منٛز مُسلمانن ہٕنٛزِ منظم نسل کشی ہٕنٛدِس سانحس منٛز سرگن آسنہٕ حیثیت نامزد ملزم۔ مگر بھارتس منٛز چھِ اعلیٰ عدلیہ سان بھارتٕکۍ تمام سرکٲرۍ ادارٕ تہٕ بھارتی میڈیا تٲنۍ ہندوتوٕ کِس گۄسٲنۍ رنگس منٛز رنگنہٕ آمُت۔ لہذا ہیٚنٛدۍ انتہا پسندن ہٕنٛز غنڈہ گردی، لوٗٹھ مار تہٕ مذہبی اقلیتن خلاف پُرتشدد واقعات چھِ وۄنۍ بھارتس منٛز اکھ معموٗل بنیومُت۔ سانحہ سمجھوتا ایکسپریسس منٛز مُتٲثر سپٕدمٕتۍ لُکھ چھِ پٔتمیو 16 ؤرِیو پٮ۪ٹھ انصافس پراران۔ عالمی برادری تہٕ خاص کر انسٲنی حقوٗقن ہٕنٛزن عالمی تنظیٖمن پزِ سمجھوتا ایکسپریسس منٛز ملوث مجرمن سزا تہٕ مُتٲثریٖنن انصاف دیاناونہٕ حوالہٕ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔